النکاح ینعقد بالایجاب والقبول۔ نکاح ہسا چھُ منعقد گژھان، امہِ ورٲے گژھِ نہٕ نکاح منعقد کینٛہہ۔ لڑکہٕ کرِ ایجاب، کوٗر کرِ قبول، یا کوٗر کرِ ایجاب، لڑکہٕ کرِ قبول، یا لڑکہٕ سُنٛد وکیل کرِ ایجاب، کورِ ہُنٛد وکیل کرِ قبول، کورِ ہُنٛد وکیل کرِ ایجاب، لڑکہٕ سُنٛد وکیل کرِ قبول، یا کورِ ہُنٛد وکیل کرِ ایجاب، لڑکہٕ کرِ اصالتاً پانے قبول۔ یِم سارے صوٗرتہٕ چھِ اسلامس منٛز جٲیز، ایجاب تہٕ قبول۔ پنُن نفس بخشُن، بیٛاکھ کرِ أمۍ سُنٛد نفس قبول۔ اتھ چھُ ونان ایجاب تہٕ قبول۔ امہِ ورٲے گژھِ نہٕ نکاح۔ وضوٗوس منٛز کٔژ فرض حض؟ ژور۔ کٔژ فرض چھُ؟ قرآنِ پاکٕچ آیت چھَنہ سیوٚد؟ اذا قمتم الی الصلاۃ فاغسلوا وجوہکم۔ یہِ آیت چھِ ونان ژور فرض چھِ وضوٗوس منٛز۔ کُس تام بیکلا درٛاو دپان، ہے شےٚ چھُو۔ یعنی وۄنۍ بدلووُکھ قرآن تہِ۔ پتہٕ چھِ أسۍ یہِ تہِ أنۍ، پتہٕ چھِ أسۍ دپان، اہن حض، ہُہ مےٚ ووٚن فلٲنۍ، کہِ پیغمبر چھا؟ مےٚ ووٚن یہِ پیغمبر چھا؟ نہ، نہ۔ مےٚ دیٖزیو، وُنۍ اوس اَسہِ مولانا صٲب وَنان اتحاد، اتفاقٕچ کَتھ۔ اوٚتانۍ ٲسۍ یِم ٹٮ۪نٛٹَن منٛز گٮ۪وَن وٲلۍ آسان، اَسہِ کھٲلۍ وۄنۍ مٮ۪مبَرَن پٮ۪ٹھ۔ أسۍ چھِ گٔمٕتۍ گٮ۪وَن لَیَن گٔمٕتۍ أسۍ مٔتۍ۔ أسۍ چھِنہٕ وٕچھٲنی یہِ کیٛاہ وَنان۔ اَسے مٮ۪مبَر تھٲے وۄنۍ گٮ۪وَن والٮ۪ن حوالہٕ۔ بہرحال، یِمن گٮ۪وَن والٮ۪ن مت گٔژھتو آوازِ کُن کینٛہہ، تُہۍ وٕچھتو علم کیٛاہ چھُ وَنان، دیٖن کیٛاہ چھُ وَنان۔ اگر یہِ صحیح وَنان چھُ، مانو۔ اگر یہِ صحیح چھُنہٕ مانان، اَسہِ کیٛاہ ضروٗرت چھِ أمۍ سُنٛد ماننٕچ؟ ایمان ژھٕنو نہٕ مۄکلٲیِتھ پانَس کینٛہہ۔ بہرحال، قرآن چھُ وَنان ژور چیٖز چھُ وضوٗوَس منٛز۔ فرض۔ کُس کُس حض؟ بُتھ چھَلُن، نَرِ چھَلنہِ، کَلَس مسح، بیٚیہِ کھۄر چھَلٕنۍ۔ یِم ژور چیٖز چھِ فرض۔ یِمو ژورو منٛز حض گوٚو وضوٗ کران کران اکھ چیٖز مٔشِتھ۔ یہِ گوٚو دوان دوان مسجد، أمۍ پٔر نٮ۪ماز۔ یا نٮ۪ماز پٔرِتھ یہِ چھُ گرِ چٮ۪وان چایہِ کپا، أمِس پیوٚو یاد، مےٚ روٗدۍ کھۄر چھلنَے۔ یا أمِس پیوٚو یاد، مےٚ روٗد مسح کرنَے۔ یا أمِس پیوٚو یاد، مےٚ چھٔج اکھ نٔر، اکھ چھٔجِم نہٕ۔ یا أمِس پیوٚو یاد، مےٚ روٗد بُتھ چھلنَے۔ أمِس کیٛاہ حض چھُ شرعی اعتبار کرُن؟ أمِس چھُ وضوٗ کرُن نَیہِ، نٮ۪ماز پرٕنۍ نَیہِ۔ مےٚ ؤنۍ تو، نکاحس منٛز چھِ زٕ چیٖز فرض۔ اگر اکھ والو أسۍ نکھٕ، اکھ والو کینٛہہ، نکاح گژھِ حض؟ کِتھ پٲٹھۍ گژھِ؟ گۄڈٕنیُک فرض کُس چھُ نکاحس منٛز حض؟ ایجاب، قبول۔ النکاح ینعقد بالایجاب والقبول۔ کوٗر کرِ ایجاب، لڑکہٕ کرِ قبول۔ لڑکہٕ کرِ ایجاب، کوٗر کرِ۔ یہِ چھُ ایجاب تہٕ قبول چھُ نکاحس منٛز گۄڈٕنیُک فرض۔ دوٚیِم فرض فرمو رسول اکرم صلی اللہ علیہ وسلم، شاہدین العادلین۔ اتھ نکاحس گژھن کم از کم زٕ عٲدِل گواہ آسٕنۍ۔ تِم کٕم آسن؟ مکان ہیٚیہِ کانٛہہ یا کانٛہہ کٕنہِ مکان۔ SDMس چھُ، آز چھُ رجسٹرار SDM، برونٛہہ اوس آسان جج صٲب، آز چھُ SDM۔ SDMس نِش نیوٗ أمۍ سِکھ، مےٚ حض کُن حضرت مکان، ییٚمۍ حض ہیوٚت، چلہِ۔ سِکھ سٕنٛز گوٲہی۔ ہُمۍ حض کُن زٔمیٖنہٕ ٹُکرٕ، ییٚمۍ حض ہیوٚت زٔمیٖنہٕ ٹُکرٕ، أمۍ اوٚن بَٹہٕ، تھووُن گواہ، چلہِ۔ ہُمۍ حض کُن دُکان، ییٚمۍ حض ہیوٚت دُکان، أمۍ اوٚن ڈوٗگرٕ، أمۍ تھوو یہِ گواہ، چلہِ۔ مےٚ حض اوس فلٲنۍ جایہِ باغہٕ ٹُکرٕ، یہِ حض ہیوٚت فلٲنۍ، فلٲنۍ حض کُن۔ اتھ حض اوٚنتھن تہٕ یہوٗد گواہ، چلہِ۔ مگر نکاحس منٛز فرمو رسول اکرم صلی اللہ علیہ وسلم، کٔژ گواہ گژھن کم از کم آسٕنۍ؟ زٕ۔ مگر تِم گژھن عٲدِل گواہ زٕ آسٕنۍ۔ تِم کم چلن؟ فرمو رسول اکرم صلی اللہ علیہ وسلم، مسلمین۔ گۄڈٕنیتھ گژھن تِم مُسلمان آسٕنۍ۔ اتہِ چلہِ نہٕ سِکھ کینٛہہ، اتھ چلہِ نہٕ ڈوٗگرٕ کینٛہہ، اتھ چلہِ نہٕ یہوٗد کینٛہہ، اتھ چلہِ نہٕ نصاران کینٛہہ۔ یِم میانہِ بیٚنہِ، میٲنۍ بٲے چھِ کورٹس منٛز گژھان نکاح کرنہِ، اتہِ چھُ ڈوٗگرٕ جج، سُہ پرِ یِمن نکاح؟ گواہ ییٚلہِ نہٕ چلہِ، نکاح خان کتہِ چلہِ سُہ؟ اس لیے چھُ کورٹ میریج مطلقاً حرام۔ اتہِ آسہِ بٹہٕ جج، سُہ پرِ نکاح؟ سُہ بنہِ مولوی صٲب امہِ ساتہٕ؟ سُہ بنہِ جج امہِ ساتہٕ؟ توے چھُ گواہ زٕ یِم نکاحس منٛز آسن، تِم کیٛاہ گژھن گۄڈٕ آسٕنۍ؟ مُسلمان۔ دوٚیِم فرمو رسول اکرم صلی اللہ علیہ وسلم، مُسلمان آسنہٕ پتہٕ بالغا۔ یہِ گژھِ بالغ، یہِ گژھِ نابالغ آسُن کینٛہہ۔ یُس ایجاب تہٕ قبوٗلس گواہ زٕ روزن، یِم گژھن آسٕنۍ عٲدِل گواہ زٕ۔ مگر یِمن عٲدِل گواہن گژھِ آسُن گۄڈٕنیُک صفت، یِم گژھن آسٕنۍ مُسلمان۔ یِمو گژھِ پرُن اقرار باللسان و تصدیق بالقلب، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم آسُن کوٚرمُت، یہِ چلہِ گواہ۔ دوٚیِم گژھِ آسُن أمِس منٛز مُسلمان آسنہٕ پتہٕ بالغین، گژھِ بالغ آسُن۔ یہِ گژھِ نہٕ نابالغ آسُن وُنہِ کینٛہہ۔ بالغ کُس چھُ شریعت مُطٲبِق؟ قانوٗن مُطٲبِق چھُ 18 وُہُر۔ اسلام مُطٲبِق کُس چھُ؟ 15 وُہُر۔ 15 وُہٕرۍ چھُنہ روزٕ فرض، بالغ گٔژھِتھ۔ بہرحال، یہِ گژھِ آسُن بالغ۔ ترٛیٚیِم چیٖز گژھِ أمِس منٛز یِمن عٲدِلن گواہن آسُن عاقلین، یِم گژھن عٲقل آسٕنۍ۔ یہِ گژھِ نہٕ پاگل آسُن کینٛہہ، یہِ گژھِ نہٕ وطن پھیرن وول آسُن کینٛہہ، یہِ گژھِ نہٕ ؤری وادن سرٛان کرنے آسُن کینٛہہ، أمِس گژھن نہٕ ؤری وادے آسٕنۍ مٕکٕرۍ پلو لٲگِتھ کینٛہہ، یہِ گژھِ نہٕ ہُتہِ مینٹل ہسپتال انُن، وَل سا یتھ روز گواہ، یہِ چلہِ نہٕ۔ یہِ ٲسۍتن مُسلمان تہِ، پاگل چلہِ نہٕ، یہِ ٲسۍتن مُسلمان تہِ، نابالغ چلہِ نہٕ۔ وۄنۍ کٔژ فرض چھِ نکاحس منٛز؟ مےٚ چھِ جوان برونٛہہ کنہِ، یِمن گژھن یاد تھاوٕنۍ۔ زٕ چیٖز چھِ نکاحس منٛز فرض۔ اگر یِمو دۄیو چیٖزو منٛز اکھ چیٖز کوٚر نہٕ، نکاح گوٚو نہٕ کینٛہہ۔ گۄڈٕنیُک فرض چھُ ایجاب قبوٗل۔ یہِ ایجاب تہٕ قبوٗل، اتھ کٔژ گواہ گژھن آسٕنۍ؟ عٲدِل گواہ زٕ۔ عٲدِل گواہ زٕ۔ تِم گژھن مُسلمان آسٕنۍ، بالغ آسٕنۍ، عاقل آسٕنۍ۔ ترٛیٚیِم چیٖز چھُ اتھ منٛز، ییٚمہِ ورٲے نہٕ نکاح گژھِ کینٛہہ، سُہ چھُ وٲجِب۔ مہر کیٛاہ حظ؟ 50,000 حظ نقد دِ حظ، حٲج صٲبن کٔڑۍ، اَسہِ کَرِ حوالہٕ۔ بیٚیہِ کیٛاہ حظ چھُ؟ زیورات۔ یِم حظ چھِ یوٗتاہ رقم، 4,69,500 رۄپیہِ۔ اہن حظ، وصوٗل چھِ حظ؟ اہن حظ، وصوٗل حظ گٔے۔ یہِ مہر چھُ شریعت مُطٲبِق، اسلام مُطٲبِق وٲجِب۔ کیٛاہ چھُ؟ وٲجِبس تہٕ فرضس چھُنہٕ تیٖژ فرق۔ اگر مہر گژھِ نہٕ ادا کینٛہہ، نکاح گژھِ نہٕ۔